السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ تۄہہِ سارنٕے چھُ کشمیٖری کِچن ولاگ کہِ طرفہٕ رمضان مُبارک۔ آز بَناوو أسۍ آلوٗ گوش، تہٕ ییٚمہِ خٲطرٕ اَسہِ ماز چھوٚلمُت چھُ، یہِ ترٛاوون أسۍ أکِس پرٛیشَر کُکرَس منٛز، تہٕ اَتھ منٛز ترٛاوو أسۍ سبٕز ٲلہٕ زٕ، بیٚیہِ بٕڈٕ ٲلہٕ اَکھ، بیٚیہِ دالچیٖن، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز نوٗن تہٕ لیٚدٕر اَکھ چمچہٕ، تہٕ یہِ کَرون اَصٕل پٲٹھۍ مِکٕس۔ اَتھ دِمو سِٹیٖم أسۍ، زٕ ترٛےٚ سِٹیٖم دِموس۔ تَمہِ پَتہٕ کَرون یہِ چیٚک، یہِ چھا سیوٚنمُت۔ ییٚلہِ ماز سافٹ آسہِ گوٚمُت، زیادٕ سیٚنُن گژھِ نہٕ یہِ کِہیٖنۍ۔ یہِ چھُ گوٚمُت اَصٕل۔ تہٕ تَمہِ پَتہٕ نِمو أسۍ تیٖل أکِس بانَس منٛز، اَتھ منٛز ترٛاوو أسۍ ٲلو۔ ٲلو ژور ٲسۍ مےٚ نِمٕتۍ، تُہۍ ہیٚکِو زیادٕ تہِ یوٗز کٔرِتھ۔ یِم کَرہوکھ أسۍ فرٛاے۔ أسۍ کَرو کوٗشِش، أسۍ کَرو تۄہہِ سۭتۍ شِیر سِمپٕل ریسِپی، یِمَن نہٕ زیادٕ ٹایم آسہِ لَگان بَناونَس کِہیٖنۍ، یِم مَزٕدار تہِ آسَن گژھان۔ مگر یِم تُلوکھ أسۍ تھوٚد، یِم گٔے فرٛاے، یِم چھِنہٕ ڈیٖپ فرٛاے کَرٕنۍ کِہیٖنۍ۔ تہٕ اَتھ تُلو پَتہٕ أسۍ اوٚڑ تیٖل تھوٚد۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز زِر اوٚڑ چمچہٕ، ییٚمہِ سۭتۍ چھِ سِمیل یِوان اَصٕل، بیٚیہِ چھُ ٹیسٹ تہِ اَصٕل گژھان۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز گَنٛڈٕ زٕ ژٔٹِتھ، تہٕ یِم تہِ کَروکھ أسۍ فرٛاے۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ وٕچھزیو اینٛڈَس تام ضروٗر۔ اَتھ ترٛاوو أسۍ نوٗن اوٚڑ چمچہٕ۔ گَنٛڈَن گژھِ ہمیشہ تٔلنِس پٮ۪ٹھ نوٗن ترٛاوُن، أتۍ چھِ یِم جلدی جلدی فرٛاے گژھان۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز دٔگِتھ رُہَن۔ یہِ تہِ کَرُن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ گَنٛڈٕ فرٛاے گٔژھِتھ تہٕ اَتھ منٛز ترٛاوو أسۍ مَرژٕوانٛگَن اَکھ چمچہٕ۔ تُہۍ ہیٚکِو زیادٕ تہِ یوٗز کٔرِتھ، مگر کوٗشِش گژھِ کَرٕنۍ ماہِ صیامَس منٛز گژھن کَمٕے مَرژٕوانٛگَن کھیٚنۍ۔ تہٕ یِم کَروکھ اَصٕل اَصٕل پٲٹھۍ مِکٕس۔ مَرژٕوانٛگَن گژھن ہمیشہ ترٛاوٕنۍ تیٖلسٕے منٛز، یِمَن چھُ اَتھ کَلَر چھُ اَتھ اَصٕل یِوان مَرژٕوانٛگَن۔ اَتھ منٛز ترٛوو مےٚ ماز رَس تھوڑا، تاکہِ یہِ دَزِ نہٕ کِہیٖنۍ مَرژٕوانٛگَن۔ کوٗتاہ اَصٕل کَلَر چھُ آمُت۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز باقی مصالہٕ، لیٚدرِ اوٚڑ چمچہٕ، بیٚیہِ میٖٹ مصالہ، بیٚیہِ بٲدیان۔ لیٚدٕر ترٛٲو مےٚ اَتنَس تَوَے کَمٕے، کیٛازِکہِ مےٚ چھُ آلریڈی گۄڈٕتھٕے ترٛٲومٕژ لیٚدٕر۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ماز۔ تُہۍ وٕچھِو یِتھ کٔنۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز ماز، یہِ ترٛاوو مگر رَس وَرٲے۔ یہِ تہِ کَرون مِکٕس اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ یہِ تہِ کَرُن 5-6 مِنٹَن فرٛاے۔ پنٕنٮ۪ن دُعاہن منٛز ٲسۍزیو ضروٗر یاد تھاوان۔ بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم ٲلوٕ چھِ، یِم اَسہِ فرٛاے کٔرِتھ ٲسۍ تھٲیمٕتۍ، یِم ترٛاوو أسۍ اَتھ منٛز، یِم تہِ کَروکھ مِکٕس اَصٕل پٲٹھۍ۔ یہِ چھُ واریاہ ٹیسٹی گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز أدرَک پیسٹ۔ بیٚیہِ ترٛاووس وۄنۍ یہِ ماز رَس چھُ، یہِ ترٛاووس پٮ۪ٹھ پٮ۪ٹھَے ترٛاووس، لیکِن اَتھ ترٛاوو یہِ بۄنہٕ چھِ آسان اَتھ تھوڑا سُہ أڈجہِ، بیٚیہِ چھِ تَمہِ پَتہٕ ترٛاوو أسۍ میتھ اَتھ۔ یہِ کَرُن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس تہٕ تھاوُن ڈَکَن دِتھ پَتہٕ 10-15 مِنٹَن، یوٚتام نہٕ یہِ اَصٕل پٲٹھۍ اَتھ مصالَن ہُنٛد فٕلیوَر اَژِ منٛز۔ 10-15 مِنٹہِ بعد تُہۍ وٕچھِو، آلوٗ گوشت چھُ تیار۔ یہِ چھُ واریاہ ٹیسٹی بَنان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے، یِتھَے کٔنۍ بَنٲیزیو۔ اُمید چھِ کہِ تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ۔ وۄنۍ ہیٚکِو تُہۍ یہِ کھٮ۪تھ اِفتِیارَس یا سحرَن۔ اللہ حافظ۔